یۄس زن احناف برادری چھےٚ، یِم امام ابو حنیفہ سٕنٛدِس مسلکس پٮ۪ٹھ چھِ، تِمن پزِ چونٛٹھ تھاوُن ؤٹِتھ۔ ہیا، تُہنٛدۍ امامن نہ چھُنہٕ کانٛہہ تذکرٕ کوٚرمُت۔ تُہۍ کِتھ پٲٹھۍ چھِو ونان یہِ اوس حقس تہٕ باطلس جنگ؟ تُہنٛدِ امامن دِژ شہادت، یہِ چھُنہٕ کانٛہہ مسلے۔ یہِ گژھِ نہٕ کُنہِ جایہِ ڈسکسٕے گژھُن، یہِ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ یہِ چھُنہٕ دیٖنس منٛز کُنہِ جایہِ مُجراسٕے۔ پتہٕ اوس احمد ابن حنبل، ییٚمۍ دُنیا زلزلہٕ اوٚن، ییٚمۍ عباسی حکوٗمتس ایوانن زلزلہٕ اوٚن، سُہ گوٚو اکھ مُجٲہِد کھڑا خلقِ قرآنس خلاف۔ مگر کُنہِ جایہِ چھُنہٕ تٔمۍ تذکرٕ کوٚرمُت شہادت حضرت حسین۔ یزیدس تہٕ حسینس متعلق کیٛاہ ؤنِو تُہۍ؟ کُنہِ جایہِ چھُنہٕ ذِکر۔ یِمن ژۄن امامن چھا اُمت مانان؟ یِم چھا اُمتن تسلیٖم کٔرمٕتۍ؟ یِمن چھُ اُمتن اعلیٰ مقام دیُتمُت۔ ییٚلہِ نہٕ یِتھیو آفتابو کانٛہہ ذِکر کوٚر، اَسہِ کُس حق چھُ بنان؟ أسۍ گژھو شیعہ مجلسن منٛز سُنی ٲسِتھ شرکت کرنہِ، پتہٕ کرو کتہِ تقریر؟ یہِ زہر باد لاریو سُنین تہِ وۄنۍ۔ اتھ سۭتۍ گژھن نفرت کرٕنۍ۔ آز چھُ وۄنۍ پیٖرِس پٮ۪ٹھ گژھان مولوی صٲب کھڑا، ناو چھُس بشیر احمد نہامی، یُس اہل حدیثن اکھ سرکردہ وٕنکٮ۪ن کِس دورس منٛز عٲلِم چھُ۔ یہِ چھُ لُکن پران واز، دپان چھُس، امام اعظم ابو حنیفہ ہسا اوس تمام امامن منٛز تھوٚد امام۔ تٔمۍ تہِ چھُنہٕ امہِ واقعُک تذکرٕ کوٚرمُت۔ سُہ ہسا اوس علمُک آفتاب۔ آز چھِ مانان تٔمِس علمُک آفتاب، مگر ییٚمہِ ساتہٕ تُہُنٛد فقہ چھُ مانُن، تَمہِ ساتہٕ چھُنہٕ مانُن علمُک آفتاب۔ تَمہِ ساتہٕ چھِ دَپان امام اعظم صٲبَس ٲسۍ ترٛے حدیث یاد۔ کٔژ؟ ہتا ترٛے حدیث ییٚلہِ تٔمِس یاد ٲسۍ، تہٕ چانہِ نظرِ منٛز کَتہِ اوس علمُک آفتاب؟ آز چھُکھ ژٕ امامن نِش ووتمُت، امامو کوٚر اَتھ تذکرٕ۔ گۄڈٕ وٕچھ، اگر ژٕ پننِس پانس ناو چھُکھ ونان اہل الحدیث، ژٕ مان حدیث؟ اتٮ۪ن کیٛاہ چھُکھ حدیثس پٮ۪ٹھ ژٕ اوٚنٛگٕج تھاوان پٮ۪ٹھ تہٕ دپان چھُکھ، وَلہٕ وۄنۍ گژھو امامن نِش۔ وٕچھِو رۄخ کیٛاہ چھُ، یِمن چھُنہٕ تارٕے لگان پنُن بُتھ بدلاونس۔ راتھ تام یُس شخص ونان چھُ حدیثن پٮ۪ٹھ چھُ عمل کرٕنۍ، اہل الحدیث پننِس پانس ناو تھٲیِتھ، آز چھُ ونان امامو چھا لیوٚکھمُت اتھ پٮ۪ٹھ کینٛہہ؟ اور یُتُے یوت نہٕ کینٛہہ، دپان یُس سا یہِ واقعہ کربلا بیان کرُن، امام حسین سٕنٛز شہادت بیان کرٕنۍ، تِمو چھُنہٕ، تُہۍ وٕچھِو ییٖتِس ٹایمس منٛز سُہ واز چھُ پران، سُہ چھُ امام حسین سُنٛد نامہِ مبارک ہٮ۪وان، رضی اللہ تعالیٰ عنہ چھُنہٕ پران تتھ پٮ۪ٹھ کِہیٖنۍ، تُہۍ پٔرِتھ بوٗزِو۔ گٔے اکھ کتھ۔ بیٚیہِ چھُ دپان یُس یہِ واقعہ کربلا بیان کرُن تہٕ شہادت امام حسین بیان کرُن، یہِ ہسا چھُ بوٚڑ زہر باد۔ استغفر اللہ۔ اگر چانٮ۪ن نظرن منٛز ژےٚ شورس خٲطرٕ یہِ زہر باد چھُنا، یہِ چھُ فرشتو گۄڈٕ بیان کوٚرمُت۔ فرمو ربِ کائناتن قرآنس منٛز، دوٚپُن، "إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة۔" اکھ ہا گوٚو یزیدن واتنوو تکلیف نبی صٲبنِس دِل مبارکس، تٔمۍ کوٚر امام حسین شہید۔ تکلیف واتنووُن نبی صٲبنِس دِل مبارکس۔ مگر میانیو عزیزو، آز ہا چھِ تِم لوٗکھ یِم تقریرو سۭتۍ چھِ سپورٹ کران یزیدس، تحریرو سۭتۍ چھِ سپورٹ کران یزیدس، یِم یزیدس کم کم القاب چھِ دِوان، تمہِ سۭتۍ ما آسہِ تکلیف واتان نبی صٲبنِس دِل مبارکس؟ تِمن مُتعلق فرموو ربِ کائناتن، دوٚپُن، "إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة۔" تِم لوٗکھ یِمو ایذا دیُت خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس، کتھِ رٔنٛگۍ، لیکھنہٕ رٔنٛگۍ، ییٚمہِ رٔنٛگۍ تکلیف دِتُکھ تمہِ رٔنٛگۍ، لعنهم الله في الدنيا والآخرة، تِمن چھُ دُنیاہس اندر تہِ لعنت، آخرتس اندر تہِ لعنت، وأعد لهم عذابا مهينا، تِمے آسن قیامتُک دۄہ دردناک عذابس اندر۔ اکھ تہِ چھُنہٕ غیرت مند اتہِ، یُس کم از کم ونہِ ہے، مولوی صٲب سورُے مانو مگر یہِ مانو نہٕ۔ آز چھُکھ ونان ژٕ امامو، امام شافعی سُنٛد ناو ہٮ۪وان، امام احمد ابن حنبل، ییٚمۍ امام احمد ابن حنبلن وٕچھنہٕ بحثٕے کوٚر نہٕ، دوٚپُن، تُہۍ چھِوا ونان یزیدس کیٛاہ وَنو، سُہ ہا چھُ لعنتی۔ تُہۍ چھِوا ہُہ تہِ یہِ ونان، سُہ چھُ سیوٚد لعنتی، ڈائریکٹ دیُتُن لعنتی قرار امام احمد ابن حنبل رضی اللہ تعالیٰ عنہ۔ گژھِ کینٛہہ دٔلیٖل، أمۍ چھُ بٔلۍ پننِس پانس ونان اہل الحدیث، قسم بخدا اگر یِم صحیح حدیث مانان چھِ کِہیٖنۍ۔ دوٚپُن، دعویٰ سان یہِ کتھ تُہۍ ونان۔ سُہ مےٚ گوٚو نہٕ حدیث مانُن، ییٚمہِ ساتہٕ پننِس پانس، پننِس مسلکس سپورٹ گژھِ، تمہِ ساتہٕ مانو، ییٚمہِ ساتہٕ ٹکھ لگہِ، تمہِ ساتہٕ مانکھ نہٕ۔ مُدُر مُدُر چھُکھ مانان، ٹیوٚٹھ ٹیوٚٹھ چھُکھ نہٕ مانان کِہیٖنۍ۔ یہِ گوٚو نہٕ حدیث مانُن۔ فرمان ابو ہریرہ سُنٛد عمل کیازِ اوس أمِس یہِ پتہ؟ یی کرن بیان کُس؟ امام ابن حجر العسقلانی انن حدیث اتھ تحت، اتھ کتھِ تحت انن حدیث۔ فرماوان، یُتھُے آمد لٔج، یُتھُے 60 ہجری ہٕنٛز آمد لٔج، 60 ہجری گٔے سۄ یتھ منٛز یزید پلید کھوٚت تختس۔ یزید بنووُکھ نام نہاد بادشاہ۔ سُہ اوس 60 ہجری۔ امام حسین تہِ گوٚو کتھ ہجری منٛز شہید؟ 60 ہجری منٛز۔ فرموو 60 ہجری برونٛہہ برونٛہہ ابو ہریرہ رضی اللہ تعالیٰ عنہ، سُے ابو ہریرہ یُس دپان مےٚ لوٚب دۄیہِ قٕسمُک علم نبی صٲبس نِش، اکھ ہا ؤنۍ زِ لُکن مگر بیٛاکھ نہ ؤنۍ زِ نہٕ۔ اگر ووٚنُکھ تیٚلہِ ژٹن لُکھ چٲنۍ نرٕ کھرا، تیٚلہِ ژٹن لُکھ چٲنۍ سۄے رگ یپٲرۍ یہِ کھٮ۪وان چٮ۪وان چھِ۔ ییٚلہِ لُکھ کرنَے قتل۔ فرمٲیِو، یُتھُے 60 ہجری ہٕنٛز آمد لٔج، یعنی 60 ہجری ہیٚژٕن یِنۍ، 59 چھا، 58 چھا، ییٚلہِ ہجری لٔجن، ییٚلہِ یہِ نزدیٖک لٔج 60 ہجری، یزید ہیوٚتُن، مطلب، أمۍ سٕنٛدِ حکوٗمتٕکۍ آثار گٔے نظرِ۔ أمۍ سٕنٛدِ حکوٗمتٕکۍ آثار گٔے نہٕ۔ تہِ کیٛاہ معنی گوٚو؟ امیر معاویہن ہیوٚت لُکن نِش بیعت ہیٚنۍ کٕہٕنٛدِ ناوٕ؟ یزید۔ یعنی ییٚلہِ یہِ آمد ہیٚژٕن لگٕنۍ، ابو ہریرس باسیو 60 ہجری، أمِس چھُنہٕ پتہ، یہِ ما چھُ کٲنٛسے پتہ؟ یہِ چھُ نبی صٲبُن یہِ علم کٔمِس پتہٕ دیُتمُت؟ ابو ہریرس۔ وٕچھو یہِ کیٛاہ وَنہِ اَتھ مُتعلِق؟ اے، ژےٚ ہا چھُے، ژےٚ خٲطرٕ چھُ یہِ زہر باد۔ وۄنۍ وٕچھ صحابی کیٛاہ چھُ یہِ وَنان۔ فرمٲیِو تُہۍ 60 ہجری ہٕنٛز آمد لٔج، امام ابن حجر عسقلانی کرن بیان، فرماو ابو ہریرہ پھیوٗر یِمن مدیٖنہٕ چٮ۪ن گلیَن۔ یہِ پھیوٗر گلی تہٕ گلی، کوچہِ کوچہِ پھیوٗر، دوٚپُن، اللہم انی اعوذ بک من رأس سطین و امارۃ صبیان۔ دوٚپُن، خدایا، بہٕ چھُسے دعا کران، مےٚ مہ ہاو 60 ہجری۔ سبحان اللہ۔ خدایا، بہٕ چھُسے دعا کران، مےٚ مہ ہاوٕے 60 ہجری، مےٚ دِ 60 ہجری نِش نجات۔ یۄس 60 ہجری یِنہٕ واجٮ۪ن چھےٚ، مےٚ ہٲوزِ نہٕ 60 ہجری کینٛہہ۔ مگر سۭتۍ ووٚنُن پانَے، یَتھ 60 ہجری منٛز کیٛاہ گژھِ؟ یہِ ووٚنُن پانَے، یہِ ووٚن نہٕ کٲنٛسہِ، یہِ ووٚنُن پانَے۔ کیٛاہ ووٚنُن؟ اللہم انی اعوذ بک من رأس سطین۔ خدایا، مےٚ دِ 60 ہجری نِش نجات، و امارۃ صبیان، بیٚیہِ دِم لونڈن ہٕنٛزو حکوٗمتو نِش نجات۔ لونڈ کُس چھُ؟ یزید۔ یزیدس چھُ تختس کھسُن، یزیدس چھُ بادشاہ۔ خدایا، مےٚ مہ ہاوٕے سۄ ہجری، تِکیٛازِ بہٕ کرے نہٕ برداشت۔ امام حسین یی شہید کرنہٕ، تہِ کرے نہٕ برداشت۔ لہذا بہٕ چھُسے منگان، مےٚ نہِ واپس، مےٚ مہ ہاو 60 ہجری۔ یعنی ابو ہریرہ دپان، مےٚ چھُ مرنُے بہتر، مگر 60 ہجری منٛز زِندٕ روزُن چھُم نہٕ پسند۔ تِکیٛازِ 60 ہجری آسہِ تیٖژاہ المناک ہجری، اتھ منٛز یی شہید کرنہٕ امام حسین رضی اللہ تعالیٰ عنہ۔ صحابین منگان امہِ نِش نجات۔ أزیُک مولوی چھُس دپان پننِس پانس حدیث مانن وول، یہِ چھُ دپان، یہِ چھُ بوٚڑ زہر باد۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھُ تتھ علمس اندر، یہِ علم ابو ہریرہن کتہِ لوٚب؟ از دربارِ محمد رسول اللہ۔ یُتُے یوت نہٕ کینٛہہ، وٕچھِو یِم حدیث کٔمۍ کٔمۍ چھِ بیان کٔرمٕتۍ۔ المعجم الکبیرس اندر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، امتٕچ موج کران بیان، فرماوان، نبی پاک صلی اللہ علیہ وسلمس نِش آو سیدنا جبریل۔ پٔتمِس خطبس اندر بوٗز اَسہِ سُہ فرشتہٕ آو، یُس نہٕ وُنہِ دُنیاہس منٛز ووٚتھمُت اوس۔ تٔمۍ تہِ ووٚن کہِ شہید ہسا یِن کرنہٕ امام حسین۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ مےٚ نِش آو سیدنا جبریل علیہ السلام، اور جبریلن فرمووُکھ، یا رسول اللہ، یُس حض چون یہِ اولاد چھُ، نواسہٕ چھُ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، یہِ حض یی کربلہٕ کِس میدانس اندر شہید کرنہٕ، تتھ زمین چھُ ناو زمینِ طف۔ تتٮ۪ن حض یی یہِ شہید کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یِتھے پٲٹھۍ حضرت ام المومنین ام سلمہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلمو، یۄس 60 ہجری آسہِ، اتھ 60 ہجری منٛز یی شہید کرنہٕ امام حسین رضی اللہ تعالیٰ۔ مجموع الزوائدس اندر۔ میانیو عزیزو، یِتھے پٲٹھۍ چھُ حضرت انس ابن حارث رضی اللہ تعالیٰ عنہ کر بیان۔ یہِ چھُ سُہ صحابی، یہِ چھُ صحابی رسول۔ اور بیٚیہِ چھُ یہِ سُہ صحابی ییٚمۍ واقعہ کربلا پانہٕ وُچھ۔ أمۍ وُچھ پننیو چشمو واقعہ کربلا۔ اور کربلاہس منٛز گوٚو شہید، اتھ جنگ کربلاہس منٛز گوٚو شہید تہِ۔ فرماوان، مےٚ فرمو اکہِ دۄہ رسول اللہ، شہید گژھنہٕ برونٛہہ چھُ یہِ حدیث کران بیان۔ ییٚمہِ ساتہٕ شہید چھُس نا گژھُن، شہید گژھنہٕ برونٛہہ چھُ یہِ حدیث کران بیان۔ انس ابن حارث کران بیان۔ اور یہِ حدیث کٔمۍ چھُ نوٹ کوٚرمُت، یہِ حدیث کٔمۍ چھُ درج کوٚرمُت؟ امام جلال الدین السیوطی الشافعی علیہ رحمہ، یُس شافعی مسلکُک حفاظ چھُ، أمۍ چھُ درج کوٚرمُت الخصائص الکبریٰ ہس اندر۔ فرمو، انس ابن حارث چھُ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ ہسا فرمو رسول کریم، مےٚ فرمو، کیازِ نبی صلی اللہ علیہ وسلم پتہ کہِ تَمہِ ساتہٕ کُس آسہِ۔ توے دِژٕن نا میٚژِ مۄٹھ کٔمِس؟ اُم سلمہ رضی اللہ تعالیٰ عنہ۔ کیازِ باقی ازواج مطہرات آسن نہٕ تَمہِ ساتہٕ بظاہر دُنیاہس اندر کینٛہہ، مگر تَمہِ ساتہٕ آسہِ کُس؟ اُم سلمہ رضی اللہ۔ توے آسہِ میٚژِ مۄٹھ تَمہِ ساتہٕ تٔمۍ سٕے حوالہٕ کرنہٕ۔ یِتھے پٲٹھۍ چھُ نبی صٲبس معلوم کہِ انس ابن حارث تہِ چھُ سُہ صحابی، یہِ آسہِ تَمہِ وقتہٕ زِندٕ۔ کَمہِ وقتہٕ؟ ییٚمہِ ساتہٕ واقعہ کربلا۔ فرما، مےٚ ہسا فرمو نبی رحمتو، سُہ اوس دَپان، اے انس ابن حارث رضی اللہ تعالیٰ، یُس سا یہِ میون یہِ فرزند چھُے نا حسین، یہِ ہا یی کربلہٕ کِس میدانس اندر شہید کرنہٕ۔ ییٚمہِ ساتہٕ سُہ وقت واتہِ، أمِس ہا کٔرۍزِ مدد۔ الخصائص الکبریٰ ہس اندر امام جلال الدین سیوطی الشافعی کران بیان، فرماوان، ییٚلہِ یہِ حدیث کوٚرُن بیان، امہِ پتہٕ ووٚتھ تہٕ گوٚو کربلہٕ کِس میدانس اندر، ساتھ دیُتُن امام حسینس تہٕ شہید۔ شہید گژھنہٕ برونٛہہ کوٚر مےٚ حدیث بیان۔ دوٚپُن، مےٚ چھُ نبی صٲبن خصوٗصی طور فرمومُت، ییٚمہِ ساتہٕ یہِ وقت واتہِ، ییٚمہِ ساتہٕ 60 ہجری واتہِ، ییٚمہِ ساتہٕ حسین علیہ السلام واتہِ کربلہٕ کِس میدانس اندر، تٔمِس آسن ہُم خوٗنٕکۍ پیاسا، تِم آسن پیاران کر نِمو أمِس امام حسین سُنٛد سر مبارک ژٔٹِتھ۔ تِم آسن پیاران، تَمہِ ساتہٕ بیٚیہِ زَن یَتھ کامہِ منٛز آسکھ نا، سۄ کٲم کٔرۍزِ أتی، مدد کٔرۍزِ امام حسینس۔ بیٚیہِ چھُکھ ونان، اتھ چھنہٕ کانٛہہ اہمیت اسلامس اندر۔ یہِ کتھ تہِ چھُ ونان، دپان، اتھ واقعہ کربلا چھنہٕ اسلامس اندر اہمیت۔ ہتا کتھ چھنہٕ اہمیت؟ اکہِ طرفہٕ ٲس نبی أمِس حسین سٕنٛز ولادت گژھان مشہوٗر، أتھۍ سۭتۍ سۭتۍ گٔے یہِ خبر، آسمان پٮ۪ٹھ آیہِ یہِ خبر فرشتہٕ ہٮ۪تھ۔ یِم فرشتہٕ وُنہِ دُنیاہس منٛز ؤتھمٕتی ٲسۍ، تِم تہِ ؤتھۍ اَمی موٗجوٗب۔ دوٚپُکھ، اے سانہِ محبوٗب، یُس حظ یہِ حسین چھُے، أمِس حظ کرن، کَرِ بظٲہِر آسن تِم پننِس پانس ونان اُمتی، تِمے حظ کرنس شہیٖد۔ اتھ چھَنہ اہمیت؟ یہِ چھَنہٕ دُنیاہس منٛزٕے یٲژ یہِ خبر مشہوٗر، یہِ چھِ کتہِ گٔمٕژ مشہوٗر؟ اتھ چھَنہ اہمیت؟ بہٕ چھُس دپان، کوٗتاہ تغافل چھِ کران لوٗکھ۔ اکھ گوٚو پتہ آسہِ نہٕ کٲنٛسہِ، سُہ وَنہِ نادٲنی منٛز، مگر ییٚمِس پتہ آسہِ، یُس لُکن واز پران آسہِ، یُس عالم آسہِ پننِس پانس ونان، عالمن منٛز اندر آسہِ شُمار، تمہِ پتہٕ یہِ ونُن کہِ اتھ چھنہٕ اسلامس اندر اہمیت کِہیٖنۍ، اور بوزن وٲلۍ تہِ کم چھِ۔ مےٚ چھُنہٕ فکرِ تران، اتھ واقعہ کربلا چھِ ییٖژاہ اہمیت، بوزن والٮ۪ن منٛز چھُنہٕ اکھ تہِ غٲرت مند۔ بوزن والٮ۪ن منٛز چھُنہٕ اکھ تہِ غٲرت مند، یہِ وۄتھِ أمِس مولوی صٲبس سورُے حظ مانو۔ مگر امام حسین رضی اللہ عنہ شہادت کٔر پانہٕ بیان جناب محمدی صلی اللہ علیہ وسلم۔ مےٚ ؤنۍ تو میانیو عزیزو، یِمنٕے لوٗکن مُتعلق فرمو جناب محمد، فرمو ربِ کائناتن قرآنس منٛز، دوٚپُن، "إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة۔" اکھ ہا گوٚو یزیدن واتنوو تکلیف نبی صٲبنِس دِل مبارکس، تٔمۍ کوٚر امام حسین شہید۔ تکلیف واتنوو نبی صٲبنِس دِل مبارکس۔ مگر میانیو عزیزو، آز ہا چھِ تِم لوٗکھ یِم تقریرو سۭتۍ چھِ سپورٹ کران یزیدس، تحریرو سۭتۍ چھِ سپورٹ کران یزیدس، یِم یزیدس کم کم القاب چھِ دِوان، تمہِ سۭتۍ ما آسہِ تکلیف واتان نبی صٲبنِس دِل مبارکس؟ تِمن مُتعلق فرموو ربِ کائناتن، دوٚپُن، "إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة۔" تِم لوٗکھ یِمو ایذا دیُت خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس، کتھِ رٔنٛگۍ، لیکھنہٕ رٔنٛگۍ، ییٚمہِ رٔنٛگۍ تکلیف دیُتُکھ تمہِ رٔنٛگۍ، لعنهم الله في الدنيا والآخرة، تِمن چھُ دُنیاہس اندر تہِ لعنت، آخرتس اندر تہِ لعنت۔ وأعد لهم عذابا مهينا۔ تِمے آسن قیامتُک دۄہ دردناک عذابس اندر۔ اکھ تہِ چھُنہٕ غٲرت مند اَتہِ، یُس کم از کم وَنہِ ہے، مولوی صٲب سورُے مانو، مگر یہِ مانو نہٕ۔ آز چھُکھ وَنان ژٕ امامو، امام شافعی سُنٛد ناو ہٮ۪وان، امام احمد۔ ابن حنبل، ییٚمۍ امام احمد ابن حنبلن حُسنُن پاسٕے کوٚر نہٕ، دوٚپُن، تُہۍ چھِوا وَنان یزیٖدس کیٛاہ ووٚنو، سُہ ہا چھُ لعنتی۔ أستعيذ بالله.